اسلام علیکم بہٕ چھُس جبرام فیاض فاؤنڈر آف گرین ہارٹیکلچر کشمیر سون یُس موضوع چھُ آز سُہ چھُ فٔٹلایزر یُس یہِ کھاد چھِ کھادن پٮ۪ٹھ چھُ سون موضوع آز تہٕ تمام سٲنۍ کمیٖل بٲیِم چھِ تِم چھِ آز ٹایم گُزاران أتھۍ کھادن سۭتۍ تہٕ آز بناوو أسۍ اکھ لۄکُٹ مۄکُٹ ویٖڈیو ییٚمہِ تھرٛوٗ أسۍ تۄہہِ اِنفارمیشن دِمہو یُس یہِ فٔٹلایزر چھُ کھاد یہِ چھِ کۄس کۄس کھاد پزِ اسہِ ترٛاوُن تہٕ کوٗتاہ پزِ اسہِ ترٛاوُن سون کُل یُس چھُ آسان ایپٕل پٕلانٛٹ یہِ چھُ آسان ڈارمنسی منٛز. ڈارمنسی مطلب گوٚو ونٛدس منٛز یُس چھُ آسان ونٛدس منٛز چھُ آسان یہِ بالکُل شیٚنگِتھ. تمام پروسیس تمام کامہِ چھِ ونٛدس منٛز بالکُل رُکاوان تہٕ پتہٕ یُتھُے 15 فیب ٹایم آنوٲڈٕس چھُ واتان ڈِلے ڈارمنسی یُتھُے واتان چھِ اتھ کُلِس چھِ پیٚوان واریاہ پروسیس کرنہِ. اتھ پروسیس منٛز مطلب اکھ چھُ پیٚوان أمِس یُس یہِ گب چھُ آسان بڑ بٔرٕسٹ گب چھُ پیٚوان پھاٹناوُن, پن چھُ پیٚوان بناوُن. ترٛیِم چیٖز یُس ساروی کھۄتہٕ اِمپاٹنٹ چھُ سُہ چھُ پیٚوان أمِس پھٕلے کَڑٕنۍ تہٕ پتہٕ پھٕلے یۄس چھِ یہِ چھِ پیٚوان کنوٲٹ کرٕنۍ اِنٹو فروٗٹس منٛز. یہِ چھِ سۄ پروسیس, یہِ چھُ سُہ ٹایم یتھ منٛز أکِس کُلِس واریاہ زیادٕ اینرجی چھِ لگان. گوٚو اگر یُس یہِ سٹیج یُس چھُ فرام بڑ بٔرٕسٹ ٹُو پیٹل فال یا پیٖنٹ سٹیج یتھ أسۍ ونان چھِ ییٚتِس کالس یہِ مٹر دانس سُم چھُ ژوٗنٛٹھ بنان, اتھ سیٖزنس منٛز چھِ ساروی کھۄتہٕ زیادٕ اینرجی لگان اتھ کُلِس. تہٕ وۄنۍ یُس یہِ اینرجی یُس چھِ یہِ چھِ ہٮ۪کان أسۍ أمِس ایپلاے کٔرِتھ باے میٖنز آف فٔٹلایزر. ساروی کھۄتہٕ ترٛےٚ اِمپاٹنٹ کھاد یِم چھِ یِم اسہِ پرٛٮ۪تھ ؤری پزن أکِس کُلِس ترٛاونہِ, سۄ چھِ یوٗریا, بیٚیہِ چھِ ڈاے, تہٕ بیٚیہِ چھِ پوٹاش. یِم ترٛےٚ کھاد یِم چھِ سانہِ کٔشیٖر منٛز اگر أسۍ وٕچھو یِم چھِ ڈِفشنٹ تہِ سانہِ سویلہِ منٛز, اِسلیے چھِ پیٚوان اَسہِ یِم کَنٹِنیوسلی ترٛاونہِ. تہٕ پَتہٕ چھِ ڈوزیج یُس چھُ سُہ چھُ کَران ڈِپینٛڈ آن دَ ایج آف ٹرٛی. وۄنۍ اگر أسۍ وٕچھو 15th مطلب یِم 15 وُہٕرۍ کُلۍ آسن یا 15 وُہٕرۍ آنوٲڈٕس یِم آسن یِم مطلب سٲنۍ ٹرٛیڈِشنَل پرٛٲنۍ باغ یِم چھِ, أسۍ کَرو آز تِہِنٛز کَتھ. ساروی کھۄتہٕ اِمپاٹَنٛٹ یُس چھُ یِم ترٛےٚ کھاد یوٗریا, پوٹاش, ڈاے, یُتھ یہِ پَزِ اَسہِ ایپلاے کَرُن یُتھُے پھٕلے نیرنَس آسہِ کَمَس کَم 3 ہفتہٕ یا 10 to 15 دۄہ. 10 to 15 دۄہ برونٛٹھ پَزن اَسہِ یِم ترٛےٚ کھادٕ ایپلاے کَرنہِ. اَتھ منٛز پَزِ اَسہِ یوٗریا تہٕ پوٚٹاش یُس چھُ, یوٗریا پَزِ اَسہِ بٔڑِس کُلِس یُس 15 وُہُر علاوٕ آسہِ تَتھ پَزِ اَسہِ 500 گرٛام, گوٚو 1.5 کِلو ترٛاوُن یوٗریا, تہٕ 250 گرٛام یُس چھُ سُہ پَزِ اَسہِ پوٚٹاش ترٛاوُن, تہٕ بیٚیہِ 750 گرٛام یُس چھُ سُہ پَزِ اَسہِ ڈاے ترٛاوُن. تہٕ یُس یوٗریا تہٕ پوٚٹاش یُس چھُ, یوٗریا پوٚٹاش ہٮ۪کو أسۍ پانہٕ ؤنۍ مِکٕس کٔرِتھ, یہِ ہٮ۪کو أسۍ رَلٲیِتھ تہٕ سُہ ہٮ۪کو برٛاڈکاسٹ کٔرِتھ. برٛاڈکاسٹ مطلب گوٚو یہِ ہٮ۪کو أسۍ ییٚکیٛاہ یَپٲرۍ چھٔکرِتھ, مطلب پیٚٹھی چھِ چھٔکراوٕنۍ یوٗریا پوٚٹاش, پَتہٕ چھِ اَتھ تھوڑا ژوٚڑ دیُن, زٔمیٖنَس سۭتۍ گژھِ رَلُن, نہ کہِ زٔمیٖنَس پیٚٹھ گژھِ روزُن. دوٚیِم یۄس یہِ ڈاے کھاد چھِ, ڈاے کھاد چھِ اَسہِ الگ, سُہ چھُنہٕ یوٗریا پوٚٹاشَس سۭتۍ اَسہِ ترٛاوُن کِہیٖنۍ تہِ. سُہ چھُ اَسہِ تھوڑا, اگر یوٗریا پوٚٹاش اَسہِ ییٚکیٛاہ یَتھ ایریاہَس منٛز ترٛاوو, اَمہِ نٮ۪بَر چھِ اَسہِ رِنٛگ بَناوٕنۍ تھوڑا 2-5 سٮ۪نٹِمیٖٹَر گژھِ سۄ سٔنۍ آسٕنۍ, تٔتھۍ رِنٛگہِ منٛز چھِ اَسہِ ڈاے کھاد ترٛاوٕنۍ. سۄ گژھِ گژھُن لگ بگ ایٹ لیٖسٹ 750 گرٛام یِمَن ایج آسہِ 15 وُہُر یا 15 ایبو آسہِ. وۄنۍ چھِ یُس یہِ کیٚمِکَل چھِ, کیٚمِکَل کھادٕ, کانٛہہ تہِ کیٚمِکَل یُس أسۍ یوٗز چھِ أسۍ آزٕ کَران, ہر کُنہِ کیٚمِکَل کھادِ یُس چھِ سُہ چھُ ہاوان تھوڑا نَگیٹِو اِفٮ۪کٹ. وۄنۍ یُس یہِ مطلب یوٗریا پوٚٹاش ڈاے یُس چھُ, یہِ چھُ آسان کیٚمِکَل فارمہِ منٛزٕے. تہٕ اگر أسۍ یہِ کیٚمِکَل مطلب لاسٹ فرٛام 20 ایٲرٕس یا 25 ایٲرٕس, کینٛژَن چھِ 15 وُہٕرۍ باغ تہِ, گوٚو 15 وُہٕرۍ پٮ۪ٹھ چھِ کَنٹِنیوٗوَسلی أسۍ یہِ کیٚمِکَل کھاد ترٛاوان. وۄنۍ یُتھُے أسۍ یہِ کیٚمِکَل کھاد ترٛاوان چھِ, اَتھ چھِ کینٛہہ نۄقصانات تہِ آسان. نۄقصانات کیٛاہ چھِ سٲنِس کُلِس واتان یا سٲنِس زٔمیٖنَس کیٛاہ چھُ واتان, اَمہِ سۭتۍ یُس سون سویِل ہٮ۪لٕتھ یۄس چھِ آسان, یۄس زٔمیٖنٕچ کَنڈِشَن یۄس چھِ آسان, سۄ چھِ تھوڑا بہت خراب گژھان. خراب اِن دِ سٮ۪نٕس مطلب یِم یَتھ منٛز کیٚمۍ چھِ آسان, تِم کیٚمۍ یِم اَسہِ فٲیدٕ چھِ واتناوان, أکِس فارمَرَس یِم فٲیدٕ چھِ واتناوان. فار اٮ۪کزامپٕل یِمَن أسۍ لوسہٕ چھِ وَنان, یا لوسہٕ وَرٲے چھِ باقٕے کیٚمۍ تہِ آسان, بیٚیہِ کیٚنٛہہ زٲژ چھِ آسان سٲنِس زٔمیٖنَس منٛز پرٛٮ۪زَنٛٹ, یِم فٲیدٕ چھِ اَسہِ واتناوان, یِم اَتھ یِمَن کھادَن چھِ کَران کَنوٲٹ تَتھ فارمہِ منٛز یَتھ فارمہِ منٛز کُلۍ یُس چھُ سُہ چھُ ہٮ۪کان یہِ اَپٹیک کٔرِتھ, سُہ چھُ مطلب پانَس اَندَر ہٮ۪کان نینٲیِتھ. گوٚو ییٚلہِ أسۍ کیٚمِکَل کھادٕ کَنٹِنیوٗسلی پٔتمیو 10 ؤریو پٮ۪ٹھ, 30 ؤریو پٮ۪ٹھ, 40 ؤریو پٮ۪ٹھ ترٛاوو, یِم چھِ نۄقصان واتناوان اَسہِ. یہِ اَکھ چھِ یِم پی ایچ کَران کَم, پی ایچ مطلب گوٚو یہِ یِم چھِ ژۄکَر کھالان زٔمیٖنَس, ییٚمہِ کہِ وجہ سۭتۍ باقٕے نیوٗٹرٛنٛٹ, باقٕے جوٗز یِم چھِ, یِم مطلب مایکرو نیوٗٹرٛنٛٹ, کیلشَم چھِ, میگنیشیَم چھِ, آیرَن چھِ, سَلفَر چھِ, تِم چھِنہٕ ہٮ۪کان اَپٹیک گٔژھِتھ کِہیٖنۍ. تِم پَتہٕ یُتھُے برونٛٹھ کُن أسۍ وٕچھان چھِ, اَسہِ چھُ وۄنۍ کینٛہہ ڈِس آرڈَر لَبنہٕ, مطلب ژوٗنٛٹھ یُس چھُ تَتھ منٛز چھُ وۄنۍ لینٛڈسٕل بٕلاج, تِم کِرٛہِنۍ داغ چھِ یِوان, یا پَنَس پٮ۪ٹھ چھِ اَسہِ یِوان کینٛہہ سُپاٹ, پَن یُس چھُ سُہ چھُنہٕ آسان فُل گرٛیٖن اَسہِ کِہیٖنۍ. گوٚو بیٚیہِ دوٚیِم چیٖز یِم اَسہِ مطلب یِم سانہِ خٲطرٕ فٲیدٕ منٛد کیٚمۍ یِم چھِ,
تِہنٛدِ خٲطرٕ ییٚلہِ أسۍ کیٚمِکَل کَنٹِنیوٗسلی یوٗز چھِ کَران تَمہِ سۭتۍ چھِ گژھان تِہنٛز پاپلیشَن یۄس چھِ سۄ چھِ گژھان واریاہ کَم. گوٚو یہِ اوٚوَر کَم کَرنہٕ خٲطرٕ یہِ مطلب برابر کَرنہٕ خٲطرٕ پَزِ اَسہِ گَرپا کَوڈَنٛگ یُس چھُ گَرپا ہٮ۪کو أسۍ یوٗز کٔرِتھ مگر سُہ گژھِ آسُن وٮ۪ل ڈِکَمپوزٕڈ. وٮ۪ل ڈِکَمپوزٕڈ کِتھ کٲٹھۍ تَریو تۄہہِ سَمٕجھ یہِ چھےٚ مطلب تیار یہِ ہٮ۪کو أسۍ کُلِس ترٛٲیِتھ. یُتھُے تُہۍ سُہ رَلٲیِو یُتھُے سُہ تۄہہِ گَرپا اَتھَس کٮ۪تھ تُلِو تَتھ گژھِ نہٕ مُشُک آسُن بِلکُل تہِ کِہیٖنۍ. اَکھ گژھِ نہٕ تَتھ مُشُک آسُن کِہیٖنۍ, بیٚیہِ اگر تُہۍ تَتھ یہِ چٔر دِمو تَتھ گژھِ تھوڑا مِٹ گژھٕنۍ, یَلہٕ گژھِ نہٕ سُہ پھُل آسُن, تھوڑا مویسچَر گژھِ تَتھ منٛز آسُن پرٛٮ۪زَنٛٹ. گوٚو گَرپا یُس چھُ سُہ ہٮ۪کو أسۍ أتھۍ سۭتۍ ترٛٲیِتھ. تَمیُک فٲیدٕ تہِ ؤنِو تُہۍ مےٚ, یہِ چھےٚ کَران مطلب یِم نۄقصان اَسہِ یِمو چھِ ترٛیو کھادو سۭتۍ چھُ واتان سٲنِس زٔمیٖنَس سُہ چھِ ہٮ۪کان تَتھ اوٚوَر کَم کٔرِتھ. دٔیِم چیٖز چھِ بیٚیہِ یُس یہِ کھاد یُس چھِ لگ بگ یُس یہِ گوٚنٛڈ چھُ آسان سِٹَم یُس چھُ آسان اَتہِ پٮ۪ٹھ لگ بگ 1.5 فُٹَس چھُنہٕ پٮ۪وان یہِ ایریا چھُ پٮ۪وان بِلکُل اَسہِ اَنڈِسٹٔربٕڈ تھاوُن. یہِ چھُنہٕ پٮ۪وان اَسہِ بِلکُل تہِ چھُنہٕ پٮ۪وان یَتھ اَسہِ ژوٚڑ ووٚڑ دیُن کِہیٖنۍ. اَتھ تہِ چھِ پَنٕنۍ مطلب فار ایٚگزامپٕل اگر أسۍ اَتہِ نَس دِمو ژوٚڑ زیادٕ خطرٕ چھُ آسان روٗٹ راٹ گژھنٕکۍ چھِ زیادٕ خطرٕ آسان. گوٚو تِم باغ وٲلۍ یِمَن پرٛون ایریا یِم آسن یہِ روٗٹ راٹَس مطلب یِمَن یَتھ باغَس منٛز زیادٕ آسہِ روٗٹ راٹ گژھان تِمَن پَزِ تھوڑا بہت تِکیٛازِ یُس یہِ 1.5 فُٹ چھُ آسان کُلیو پٮ۪ٹھ یَتھ پَزِ تِمَن کِیَر کَرُن, یَتھ پَزِ نہٕ تِمَن زیادٕ ژوٚڑ ووٚڑ دیُن کِہیٖنۍ. دٔیِم چیٖز چھِ یہِ یُس یہِ ایریا یُس چھُ آسان یَتھ منٛز چھِ یِم فٲیدٕ منٛد کیٚمۍ یِم چھِ آسان تِم چھِ زیادٕ آسان ییٚتھۍ ایریاہَس منٛز, تہٕ یُکُن تہِ پَزِ نہٕ اَسہِ دیُن ژوٚڑ ووٚڑ کینٛہہ. اگر أسۍ ژوٚڑ دِمو تِم چھِ نٮ۪بَر نیران تَمہِ سۭتۍ تہٕ بٲڈٕس یِم چھِ تِم چھِ تِہُنٛد شِکار بَنان. تہٕ بیٚیہِ چھِ اَمہِ علاوٕ چھِ سانٮ۪ن مارکیٹَن منٛز کیٚنٛہہ کَمپٕلٮ۪کٕس فٔٹلایزَر آمٕتۍ. کَمپٕلٮ۪کٕس فٔٹلایزَر چھِ اٮ۪ن پی کے یُس چھُ آسان یَتھ منٛز ترٛٮ۪نوَے کھاد چھِ آسان رَلٲیِتھ, یوٗریا پوٹاش ڈاے یُس چھِ سُہ تہِ ہٮ۪کو أسۍ یوٗز کٔرِتھ. تہٕ لاسٹ کیو 3-4 ؤریو پٮ۪ٹھ چھِ واریاہ فارمَر سُہ تہِ یوٗز کَران تہٕ رِزَلٹ تہِ چھِ تَتھ ماشاء اللہ واریاہ زیادٕ بٮ۪سٹ. سُہ اگر تُہۍ یوٗز ٲسِو کَران سُہ ہیٚکِو تُہۍ آزٕ کٔرِتھ مطلب ایٹ لیٖسٹ 1.5 کِلوٗ ہیٚکِو تُہۍ سُہ بَڑٮ۪ن کُلٮ۪ن ترٛٲیِتھ یِم 15 وُہُر ایبو چھِ 1.5 کِلوٗ آز, تہٕ برونٛٹھ کُن ہیٚکِو تُہۍ برونٛٹھ کُن چھُ سُہ بیٚیہِ 1 کِلوٗ ترٛاوُن. وۄنۍ یُس اَسہِ الگ یہِ یوٗریا پوٹاش ڈاے یُس چھُ, اگر وۄنۍ اَسہِ یِہوٚے آسہِ نارمَل یوٗریا پوٹاش ڈاے کَرٕنۍ یوٗز, تَمہِ خٲطرٕ چھِ اَسہِ آزٕ یُس مےٚ آلرٔڈی ووٚن تۄہہِ ڈوزیج یَتھ ٹایمَس منٛز کوٗتاہ چھُ کَرُن, پَتہٕ چھِ کَرٕنۍ کٲم یُتھُے پھٕلَے چھِ نیران پھٕلہِ پَتہٕ لگ بگ 18 دۄہہِ بعد چھُ تۄہہِ بیٚیہِ 1.5 کِلوٗ یوٗریا ترٛاوُن. تہٕ پَتہٕ لاسٹ ویٖک آف جوٗن یُس چھُ جوٗن کِس لاسٹ کِس ہفتَس منٛز چھِ اَسہِ پوٚٹاش بیٚیہِ ترٛاوُن. پوٚٹاش چھِ اَسہِ لگ بگ تَمہِ ساتہٕ 1300 گرٛام ترٛاوُن بیٚیہِ, تہٕ یُس یوٗریا چھُ 1.5 کِلوٗ ترٛاوُن. تہٕ یُس اٮ۪نڈِنٛگ جوٗن یُس چھُ اٮ۪نڈِنٛگ جوٗن پَتہٕ پَزِ نہٕ اَسہِ فٔٹلایزَر اٮ۪پلِکیشَن کَرٕنۍ کینٛہہ, خاص کَر یُس یوٗریا چھُ تَمِچ, تِکیٛازِ تَمہِ پَتہٕ 1 ویٖک آف جُلَے پٮ۪ٹھ چھِ سٹاٹ اَکھ پِگمٮ۪نٛٹ یُس ژوٗنٛٹٮ۪ن منٛز چھُ بَنان اٮ۪نتھوساینِن, سُہ چھُ سُہ پِگمٮ۪نٛٹ یُس سانٮ۪ن ژوٗنٛٹٮ۪ن کَلَر چھِ دِوان مطلب کَلَر بَناونَس منٛز چھِ اَسہِ سُہ مَدَد دِوان. وۄنۍ اگر أسۍ جوٗن پَتہٕ یوٗریا ترٛاوو, یُس یہِ یوٗریا کھاد یُس چھُ یہِ چھُنہٕ دِوان تَتھ پِگمٮ۪نٛٹَس زیادٕ بَننہٕ کِہیٖنۍ, ییٚمہِ سۭتۍ زَن أسۍ شِکار چھِ گژھان باغ وول تٔمِس چھِنہٕ پَتہٕ ژوٗنٛٹٮ۪ن یِوان زیادٕ کَلَر کِہیٖنۍ. گوٚو اگر یُس یہِ 1.5 کِلوٗ یوٗریا یُس چھِ ڈوزیج, یہِ گژھِوٕ تۄہہِ گژھُن لاسٹ ویٖک آف جوٗنَس تام گژھِ یہِ کَمپٕلیٖٹ گژھُن, تَمہِ علاوٕ گژھِ نہٕ گژھُن کِہیٖنۍ. باقٕے شُکریہ, اَسہِ چھُ اُمید تۄہہِ آسہِ سُہ فٲیدٕ آمُت تَمہِ ویٖڈیو سۭتۍ. تہٕ بیٚیہِ کٔرِو تُہۍ سون یہِ پیج گرٛیٖن ہارٹیکَلچَر کَشمیٖر کٔرِو تُہۍ لایِک, بیٚیہِ کٔرِو یہِ ویٖڈیو شِیَر تہِ, بیٚیہِ چھِ اَسہِ یوٗٹیوٗبَس پٮ۪ٹھ چَنَل سُہ تہِ کٔرِو تَتہِ لایِک. شُکریہ.